مگر یس یہ بٲژن دۄن ہُند رشتہٕ چھُ یہِ چھُنہٕ خوٗنُک کینٛہہ, یہِ چھُ لفظو سۭتۍ بنیومُت, مےٚ بۄکھُچ تہٕ مےٚ کوٚر, کِنہٕ بیٚیہِ کُنہِ سۭتۍ بنیو. مردو یاد تھٲیِو, شرار ہیٚکہِ کھٔسِتھ, غصہٕ یی کُنہِ ساتن, ٹینشن گژھِ, ڈِپریشن گژھِ, بٲژن دۄن منٛز گژھِ کینٛہہ مُژُکری, مگر خۄدا را خۄدا را زیوِ گژھِ نہٕ تیُتھ کانٛہہ لفظ کھالُن ییٚمہِ سۭتۍ رِشتہٕ تباہ گژھِ. أزِکۍ مرد چھِ معموٗلی سِنہِ پیٖنتِس پٮ۪ٹھ تہٕ نُنہٕ پیٖنتِس پٮ۪ٹھ تہٕ زِنہِ ترٛش پٮ۪ٹھ پنٕنٮ۪ن خانٛدارنٮ۪ن نٮ۪سنٛگا طلاق نِوان دِتھ, اور اَڑِ گٲنٛٹہِ پتہٕ چھُ دِوان یتھ کیاہ گوٚو, اور تٔمۍ سٕنٛدۍ تی طلاق دِتمٕتۍ پتہٕ چھُنہٕ تتھ واٹھ تہِ ہٮ۪کان گٔژھِتھ, دوٚپُن نہ حظ مولوی صٲب یتھ کیاہ گوٚو, یہِ چھُنہ گوٚمُت حل حل تہِ لفظو سۭتی, یہِ چھُ بنیومُت تہِ لفظو سۭتۍ, یہِ چھُ بِگران تہِ لفظو سۭتۍ. یہِ چھُ مردن یہِ ڈیوٹی, یہِ ڈیوٹی چھنہٕ خواتیٖنن کینٛہہ. لیکِن أزیُک مرد پوٚرمُت لیوٚکھمُت مگر اَن پڑھ, پیشنٕز نہٕ کُنی, معموٗلی معموٗلی پیٖنتن پٮ۪ٹھ تہٕ شرار کر تھوڑا سا, کنٛدٕر کر, اگر ژےٚ زیادَے طوٗفان چھُ یہِ جانہِ منس پٮ۪ٹھ چھُ یہِ آمُت, یِم جُملہٕ کیازِ چھُکھ ژٕ وَنان, مۄکلاونٕکۍ جُملہٕ, کھُلاہ دِنٕکۍ جُملہٕ, طلاق دِنٕکۍ جُملہٕ, امہِ سۭتۍ گژھِ رِشتہٕ تباہ تہٕ برباد, پتہٕ دِکھ بٕتھِ بٕتھِ خانٛدان بِگرِ امہِ سۭتۍ. اور تمہِ ساتہٕ چھُ وَنان سُہ پتہٕ اکُے سوال طور پوٚرمُت لیوٚکھمُت, نہ حظ امہِ سۭتۍ کیاہ گژھِ, امہِ سۭتۍ نہ, ژٕ وَن گۄڈٕ یہِ, ییٚمہِ ساتہٕ مےٚ ووٚن مےٚ کٔر یہِ قبوٗل, امہِ سۭتۍ کیاہ گوٚو, ژےٚ سٲرٕے زندگی أمِس سۭتۍ حلال گٔے, ژےٚ یُس سیٚکچُوَل رِلیشن قٲیِم کٔرٕتھ, ژےٚ یُس فیملی بَنے, ژےٚ یُس رِشتہٕ بَنیو, سُہ بَنہِ نہٕ سورُے أتھۍ لفظس پٮ۪ٹھ, سُہ بَنیو نہٕ اَمہِ وَرٲے کُنہِ پٮ۪ٹھ, سُہ بَنیو صرف لفظس پٮ۪ٹھ, پیالس ترٛاونہٕ سۭتۍ, تھپھ ترٛاونہٕ سۭتۍ, رِنٛگ سٔرمٔنی کرنہٕ سۭتۍ, تِم تماش پماش اَننہٕ سۭتۍ, اَمہِ سۭتۍ ما بَنیو یہِ بَنیو صرف مےٚ بخوش تہٕ مےٚ کوٚر قبوٗل. اس لیے جوان چھِ ییٚتہِ موٗجوٗد, گُلۍ زٕ گٔنڈِتھ کرٕ بہٕ عرض, خبردار خبردار, یِتھ نہٕ زیوِ کُنہِ ساتن تیُتھ کانٛہہ لفظ کھٲلِو شرارس منٛز یا خوشی منٛز چھُنہٕ یِتھ لفظ کٕہٕنۍ کھالان, اکثر چھُ کھالان أمۍ شرارسٕے منٛز, یُتھ نہٕ تیُتھ لفظ کھٲلِو ییٚمہِ سۭتۍ یہِ بنیومُت رِشتہٕ زندگی منٛز حرام گژھِ.